زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم ناو ماے مشان۔ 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 تس تاوَن، ییٚمۍ ژےٚ یہِ ووٚننے، کٲنٛسہِ ہنٛگ تہٕ منٛگ دَکہٕ دیُن یا ژٔنٛڈ لایِنۍ ما گوٚو جیٚپۍ ژھٕنٕنۍ؟ تیٚلہِ وَنتا، مےٚ وُچھا کٲنٛسہِ دولہٕ؟ اوفو، ژےٚ کٔمۍ ووٚنُے زِ ژٕ چھُکھ دولہٕ؟ ژٕ کیٛاہ کٲنٛسہِ دولہٕ وُچھتہٕ؟ بہٕ نیرے۔ اِنسانَس چھُ پانَس تام اَصلٕچ تہٕ خرابٕچ پہچان کَرٕنۍ۔ اَوَے چھَسے وَنان، سون آفتاب چھُ آفتابٕے۔ پھِرِ پھِرِ چھُم وَنان زِ لالَن کیٛاہ ووٚن۔ یہِ گٔے مٲلِس ماجہِ ہٕنٛز خۄش نصیٖبی زِ یُتھ اولاد آسہِ۔ بہٕ چھُس باوَر۔ راحتن بنوو۔ رام تہٕ بے راحت نامے ہے۔ جیٚپۍ نہٕ، باولس نہٕ جیٚپۍ۔ ژےٚ ووٚنُتھ نا، ژےٚ چھے ہِشی کتھا۔ نرِ تھاو پتھر۔ اَسہِ کیٛاہ چھُ کوٚرمُت تَتھ لایق؟ دَہ کران دَہ کَتھ۔ یا گوٚو خبر چھے نہٕ۔ وَنان چھَسے نہٕ، یَس ہے بَنان چھُ، سُے چھُ زانان۔ أتی چھُ پایَس پٮ۪وان۔ کٲنٛسہِ ہٕنٛز کَتھ نَے چھَنہٕ سہل آسان کَرٕنۍ۔ وٕچھان گژھ، کتہِ وۄتھِ تہٕ کتہِ بیٚہہِ۔ ساتٕے ساتھے چھِ۔ یا گوٚو وُچھُم نہٕ، تِم تہِ ژھٔری، أسۍ تہِ فاقے۔ سارنٕے چھِ خبر۔ أسۍ تہِ چھِ گُزار وٲلۍ تہٕ سٲنۍ سٲنۍ کِنۍ۔ ہورٕ تہِ خانہٕ مول تہٕ یورٕ تہِ۔ تَوَے کٔڑِکھ نا ژھٔری تہٕ چھٔنی۔ یہِ کتھ چھےٚ؟ لال صٲب چھُ زانان، آسن والٮ۪ن ہُنٛد فضوٗل ہاو باو چھُنہٕ آسن والٮ۪ن ہٕنٛدِ باپتھ مُشکِل بنان۔ تِم چھِ وۄزُم أنۍ أنۍ تھٮ۪کنس مجبوٗر گژھان۔ مےٚ ونیومکھ، مگر پانس چھُکھ نا سونٛچُن۔ سونٛچ چھُکھ، مگر سونٛچان کُس چھُ؟ صرف حض لژھ کار۔ تَوَے چھُس أکسٕے أکسٕے وَنان۔ خبر کیٛاہ۔ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ ہے لژھ کار، گوپٹر چٲنۍ چھِ از ناراض۔ گوٚو نا، تَوَے چھُ آسمانَس تھوٚبُر۔ نہ حض ڈٲٹھۍ صٲب، کانٛہہ وجہ آسہِ ضروٗر۔ آ، تاکُد ووت لوٚتُے پہن۔ گوٚو یہِ چھِ کَتھ۔ گوپٹر پرٛانیو چھُنہٕ حض ووٚنمُت، لۄتہِ کھۄتہٕ لوٚت ننہٕ وورُے۔ ژےٚ ہے اوترٕ لژھ کاکس ووٚنُتھ، أسۍ چھِنہٕ داج دہیجس لٲرۍ۔ کیٛاہ ہو لژھ کاکا؟ ہتہٕ حض یُتھُے اوٚنُم، تیُتھُے کٕنُم، نفع حرام۔ لژھ کاکا، ادٕ ہا ووٚنُم، پنُن شوق چھُنا آسان۔ یہِ گٔے دغل دِنۍ، وَنُن اکھ تہٕ کرُن بیٛاکھ۔ تِم چھِ سادٕ لوٗکھ۔ یہِ یورٕ ووٚنُکھ، تِمو کوٚر تی۔ یا گوٚو پونٛڈ 10 مَر وٲتۍ نِکالتس پٮ۪ٹھ۔ کم چھا؟ ہتہٕ حض پوٚز گوٚو پوٚزُے، لوٚت گوٚو زیادٕ جان۔ تلہٕ حض ژکھِ وَس، أنٛدرٕ حض نیرِ روٗحی کوٗر۔ راحت؟ ہے، اہن حض، تٔمِس حض چھُ کَتھ تام ویٚسہِ نِش گژھُن۔ کۭژاہ فِکر چھےٚ أمِس پیارِ ہٕنٛز۔ دَپان چھِ، کر آسہِ سُہ دۄہ، ییٚلہِ سۄ وارٕ کارٕ وٲرِو گژھِ۔ اَدٕ یہِ وٕچھتہٕ کَتھ سَنے۔ کَتھ سَنییَس پنٛنِس؟ شوقَس۔ ژٕ کٔمۍ کوٚرُتھ؟ کر تہِ یہِ ژےٚ خۄش کَرِ۔ اَمی، بِہِو، کوٚتٕے؟ تَپالہِ۔ ہتہٕ حض، أمِس کوٚر ٹٲٹھۍ صٲبَن مذاق۔ أمِس کھٔژ ژکھ۔ کیٛاہ حض گوٚو؟ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ لژھ کاک چھُ کَتھ ڈالان۔ بوبہٕ چٲنۍ چھےٚ روٗشمٕژ۔ أمِس کیٛازِ ووت کاکُد لوٚتُے پہن؟ او، گوٚو یہِ چھےٚ کَتھ۔ اَمی، ژٕ چھَکھے وُنہِ تہِ فضوٗل رسمن تہٕ رِواجن لٲر؟ ٹٲٹھۍ صٲب، بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ میانہِ کورِ ہٕنٛدِس کلامس۔ نہ ابا نہ، کتھ چھنہٕ لوٚژ۔ دُنیا بدلیو، لُکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، مگر سانہِ زنانہٕ چھےٚ پٔرِتھ تہٕ لیکھِتھ وُنہِ تہِ یِمن رسمن پھیُر دِوان۔ زِ کاغذس پٮ۪ٹھ کیٛاہ ووت؟ ہُے، بہٕ بہٕ تہِ اوسُس یی وَنان۔ یہِ سورُے چھَس بٕے کران، بیٚیہِ نہٕ کانٛہہ۔ اَمی، کوٚتٕے؟ تَلے بیٚہہ، بیٚہہ، مَس کران نیزا۔ تَمہِ دۄہ چھُ یاد، ییٚلہِ جانانہِ خانٛدرٕچ تیٲری ٲسٕکھ کران۔ یاد چھُے؟ آ، یہِ چھِ میٲنۍ مرضی۔ مےٚ چھُنہٕ کٕہٕنۍ تہِ چیٖز ضوٚرَتھ، مےٚ گژھِ تِمَن اَنُن۔ ژٕ وَنان کیٛاہ چھُکھ؟ اَسے یوت چھا گوٚبرٕ خانٛدر؟ گژھٕ وٕچھُن لوٗکھ کیٛاہ چھِ ہٮ۪وان تہٕ دِوان۔ اوہو، اَمی، کُس کیٛاہ کَرِ، اَسہِ کیٛاہ تَتھ سۭتۍ؟ ژٕ کَر تی، ییٚلہِ ژےٚ پَنُن دیٖن چھُے وَنان، پَنٕنۍ سونٛچ چھے وَنان۔ اوہو، گوٚو مےٚ چھُنہٕ وۄنۍ حقٕے کانٛہہ۔ اَمی، وٕچھ کیٛاہ چھَکھ وَنان۔ ژےٚ چھُے مےٚ پٮ۪ٹھ پوٗرٕ حق۔ بہٕ اوسَے ژےٚ نیٚچوٗ، ژےٚ یہِ ضوٚرَتھ چھُے، ژٕ وَن مےٚ۔ مگر کٲنٛسہِ کورِ مٲلِس، اَہَنہِ، ژٕ چھَکھ نا پانہٕ کورِ موج؟ اَہَنہِ، گٔژھٕس نا آسٕنۍ۔ بہٕ کیٛاہ نٔنی چھٔنی چھَسا؟ ہے، چھۄمب تہٕ سوزَکھ۔ تہٕ پَتہٕ تھٮ۪کناوُن، یوٗتاہ خۄش کَرِ تہٕ تیوٗتاہ۔ اَمی، ژےٚ کیٛاہ چھُے کَرُن؟ ژٕ کَر اَہَرنہِ خانٛدرٕکۍ دۄہ، مگر بہٕ چھَسے تھاوان ؤنِتھ، آ۔ بہٕ زَنہ، أمِس چھُنا شوق؟ أمِس چھُ شوق، یہِ کٔرِن چانہِ خانٛدرٕکۍ دۄہ پوٗرٕ۔ أمِس یہِ خۄش گژھِ، تہِ دیٖتن۔ ہے، مےٚ کر کوٚر أمِس اِنکار؟ بہٕ زَنہ، اگر نہٕ أسۍ مانوے۔ تیٚلہِ روزِ میانہِ خانٛدرُک شوق باقٕے۔ نا جانانہ، یہِ ما وَن، مےٚ چھُنہٕ کِہیٖنۍ بکار۔ بہٕ زَنہ، بہٕ لَگَے ؤنِتھ، یہِ ہا ژٕ وَنَکھ، تی ہا کَرو أسۍ۔ جانانہ، بَلایا لَگَے، یہِ ژٕ مےٚ وَنَکھ، تی ہا کَرٕ بہٕ۔ جانانہ، لَگہٕ یا بَلاے تَتھ مَرٕز پانَس۔ یہِ ژٕ یَژھان ٲسٕکھ، بہٕ ہا کَرٕ تی۔ اَمی، وَن وۄنۍ اَمی، یہِ حال ما چھُ اَسہِ کیُتھ؟ ییٚمہِ کھۄتہٕ ہا اَسہِ واتہِ نہٕ، یِمے اَسہِ کُن وٕچھِتھ پَنٕنۍ ماے آسَن ہُمراوان۔ جانانہ، آز ہا گوٚژھ آسُن، بہٕ ہا کَرٕ ہا تی یہِ ژےٚ ووٚنُتھ۔ اَبا، اَبا، بوزان چھُکھا؟ گوٚبرٕ، سورُے گوٚو پوٚز۔ مےٚ وَن تہٕ أکِس کَتھِ جواب۔ کَتھ؟ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ آفتاب۔ ژٕ؟ آ، بہٕ۔ یور کِتھ کٔنۍ؟ ژےٚ نِش۔ مےٚ نِش؟ Welcome. نو انگلش، بولس نہٕ انگریزی۔ گۄڈٕ وَن تَم، یور کیٛازِ؟ مےٚ دوٚپ خبرا اترا پرٛژھے۔ خبرا اترا؟ اہنو، ادٕ کیٛاہ؟ مےٚ دوٚپ ژےٚ چھُے شہر یُنُے، بہٕ تھاوَن یہِ چون گام وٕچھِتھ۔ گام؟ میون گام؟ آ، چون گام۔ سٮ۪ٹھاہ شوٗبوُن گام چھُ۔ پٮ۪ٹھٕ چھُ پرٛٮ۪تھ چیٖز سۄلبہٕ سۄلبہٕ۔ خبر کیٛاہ چھُکھ وَنان؟ گۄڈٕ چھُنہٕ مےٚ فِکری تَران۔ گۄڈٕ وَن تَم، شہرَس منٛز کۄسا کٔمی چھے ژےٚ؟ کینٛہہ مہٕ پرٛژھ۔ اَکھ گٔے کٔمی، بیٛاکھ گٔے ترٛٹھ۔ یُتھ سۄجر نہٕ کینٛہہ، مُفتَس منٛز مہراز۔ مہراز؟ مُفتَس منٛز؟ اہن، اَدٕ کیٛاہ چھے وَنان؟ نَتہٕ وَن تہٕ چٲنِس مٲلِس لالَس ہا، کَمہِ چیٖزٕچ کٔمی ٲس تٔمِس؟ سۄلبہٕ سۄلبہٕ دیُتنَکھ چھٔپِس شہرَس سرتان میٖنۍ۔ بِلال، زبان کر بنٛد۔ ژےٚ چھے نہٕ خبر ژٕ کَتہِ چھُکھ وٕنکیٚنَس۔ چانہِ گام نکھٕ خۄجہِ گام۔ از نے مُفتس منٛز کۄکُر چھُ بنان، تابحال مہراز، سُہ تہِ ہُمیم روٚستُے۔ بِلال! بِلال نہٕ، بَولہٕ۔ کیٛاہ؟ بَولہٕ۔ ژٕ بَولہٕ چھُکھ کیٛاہ بیٚیہِ کینٛہہ؟ بہٕ چھُسے دَپان زبان سنبھال تہٕ نیر واپس، نتہٕ۔ مارکھا ژٕ مےٚ کیٛاہ؟ اُف۔ دوٚپمَے درٛاکھ کوٚت، کَتھِ دِ جواب۔ گۄڈٕ چھُنہٕ مےٚ فِکرِ تران، ژٕ کُس؟ ژٕ چھُکھ پٔزۍ پٲٹھۍ بَولہٕ۔ ژےٚ کیٛاہ سٲنِس معاملَس سَنُن؟ پوٚز ووٚنُتھ، بہٕ چھُس بَولہٕ۔ راحتن بنوومُت۔ راحت دوٚپمَے، راحت نامے ہے۔ جیٚپۍ نہٕ، بَولَس نہٕ جیٚپۍ۔ ژےٚ ووٚنُتھ نا، ژےٚ چھے ہِشی کَتھا۔ نَرِ تھاو پَتھر، نَتہٕ وٕچھی یہِ سورُے گام تماشہٕ۔ جان گوٚو تی، یہِ بہٕ وَنہٕ۔ وَن، وَن کیٛاہ چھُے وَنُن؟ بوزیا آفتاب، ژٕ ہےٚ پوٚتھ۔ راحت چھُ میون راحت۔ اگر نہٕ ژےٚ پوٚتھ ہیوٚتُتھ، خبر کیٛاہ حٲدثہٕ ہیٚکہِ سپدِتھ۔ نیر دفع گژھ۔ ژٕ آکھ مےٚ روب کرنہٕ یور۔ اگر راو تہٕ ناو ہیوٚتُتھ، أچھ نِمَے کٔڑِتھ، سۄ تہِ شہرس منٛز۔ آفتاب، آفتاب، یہِ مُکھٲلۍ پیٚیہِ ژےٚ سٮ۪ٹھاہ درٛوٚج۔ یاد تھاو، بہٕ چھُسے بیٚیہِ اَکہِ لَٹہِ وَنان، ژٕ ہےٚ پوٚتھ، راحت چھِ میٛٲنۍ۔ آفتاب، راحت۔ آفتاب، راحت چھِ میٛٲنۍ۔ آفتاب، راحت چھِ میٛٲنۍ۔ آفتاب، راحت چھِ میٛٲنۍ۔ بہٕ کیٛاہ یہِ وٕچھان؟ آفتاب، راحت چھے توتہِ میٛٲنۍ۔ راحت۔ دَپَے ٹھٔہراو وۄنۍ کَتھ۔ وۄنۍ ہے تھٔچِکھ۔ یِمن ٲسٕس درٛامٕژ پَژھٮ۪ن نٮ۪بر تام سۭتۍ۔ یہِ لَس کاک کوٚت گوٚو؟ سُہ کھوٚت ہیوٚر تام۔ دَپان اوس، آفتاب صٲبَس کَرٕ سلام۔ یِم پٔژھۍ درٛایا وارٕ کارٕ خۄشی؟ آ، حمد خۄدایَس کُن۔ بہٕ چھَس وَنان، یہِ خانٛدر ووت کٔتھۍ تام اَنٛد، نَتہٕ ٲسٕم نَٹھ۔ راحت کوٗر چھا خۄش؟ پرٛژھتَس پانَے۔ مےٚ حظ پرٛژھُس۔ کیٛاہ پرٛژھتَس؟ یی حظ، بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ چھم نو ماے مشان۔ ہے جانانہ، ژےٚ نَے رٲچھ خۄداوندِ کریٖمہ۔ اَسہِ ہٲوِن چون بہار۔ مےٚ ہا ووت چون سخ تمع۔ کوٗر، خۄدا تعالیٰ واتنٲونے اَنٛد۔ بہٕ ٲسٕس چانہِ وَتہٕ وٕچھان۔ آے ہُرنے۔ امی، امی لٔجے بلاے۔ کوٗر، یہِ نے مےٚ نِش دوٗر اکھ۔ مےٚ چھُ جانانُن سخ وَسہِ۔ امی، بہٕ نے دوٗر نہٕ زانٛہہ تہِ ژےٚ نِش۔ ٹٲٹھۍ صٲب، بُتھِس چھا شوٗب کِنہٕ ٲنَس؟ ؤلِو، ؤلِو، ؤلِو گوٚبُر۔ ؤلِو بِہِو۔ بیٚہہ، بیٚہہ۔ لَس کاک، کار ہا ووتُے اَنٛد، مُبارک ہا چھُے۔ یہِ حظ کِنہٕ تۄہہِ؟ اَسہِ سارنٕے۔ پٔزۍ پٲٹھۍ۔ کیٛاہ روہی؟ امی۔ لَس کاکا، آفتاب صٲبَس خٲطرٕ اَن چاے۔ نہ حظ، مےٚ گژھِ۔ أمِس کیٛاہ پرٛژھُن چھا کٲنٛسہِ؟ پَنُن چھُس گَرٕ، أسی وۄپَر۔ نہ حظ نہ، وۄپَر چھُنہٕ کانٛہہ۔ بے شک، پرٛانیو چھُ ووٚنمُت۔ بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ آفتاب صٲب، تُہۍ کوٚت درٛٲوٕ؟ کوٚت گژھن؟ ہیوٚر کھسن، تٔتی کرن کتھا باتھا۔ آفتاب صٲب، اگر ضروٗرت آسِوٕ کینٛہہ، مےٚ کٔرۍزیو رِنٛگ۔ مےٚ حظ دَپیو اوٗرۍ گژھُن۔ عٲشا کٔرِتھ۔ کوٚت چھُ گژھُن؟ آسیا گژھُن کُن، ژےٚ کیٛازِ وَننَے؟ مےٚ حظ دَپیو گام دِمہٕ نظر، موج وٕچھان چھا وارَے۔ گام؟ وارٕ کارٕ۔ أزۍ ہا کِنہٕ پگاہ؟ کھسُن تہِ چھُ ضروٗری۔ تیٚلہِ کھسن وارٕ کارٕ پگاہ۔ صُبحٲے کھسن، شام تام یِن واپس۔ اہن حظ، تہٕ اَدٕ کیٛاہ؟ تِمن ہے ؤنِتھ چھُ آفتاب صٲب اَسہِ مٲنٛزِ ہِنٛدِ گام کھسان۔ اَکھتُے نِیہِ روحی تہِ سۭتۍ۔ راتس تہِ روزن تہٕ جان روزن۔ ہیلو، وعلیکم السلام۔ اہن حظ، ییٚکیٛاہ بہٕ وَنس۔ اچھا۔ ٹٲٹھۍ صٲب، یہِ حظ اوسُے حٲج صٲب فون کران۔ دوٚپنَے، بہٕ چھُسے پارکہِ منٛز پرٛاران۔ دوٚپمَے، تُہۍ کیٛاہ سونٛچان؟ کیٛاہ سونٛچہِ؟ اوترٕ پٮ۪ٹھ ووتُن وَنان گام دِمہٕ ہا نظر۔ خبر دید تہٕ لالہٕ چھا وارَے۔ وارَے آسَن، گژھُنُے چھُ، مگر دۄہَے دۄہَے ما چھُ شوٗبان؟ کیٛاہ چھُنہٕ شوٗبان؟ یی حظ یہِ مٲلِس ماجہِ خبر ہیٚنۍ۔ جِناب، روٗشُم گژھنُے چھُوٕ، اَکھتُے أنِن بوب تہِ پانَس۔ بوبہٕ؟ آ، پوٚز ووٚنمو۔ کیٛاہ ووٚنُتھ پوٚز؟ سٲلِم زبٲنۍ خرچہِ۔ تہٕ أنٛدٕرۍ؟ أنٛدٕرۍ کیٛاہ؟ دَپان ژٕ گژھکھ نہٕ گام کھسُن، تی نا؟ آ۔ بہٕ کَس وَنہٕ، اَبَس ہا کِنہٕ اَمی؟ یہِ خۄش کَری، تی کَر۔ اَبَس، اَمی، زَن چھُے ژےٚ یوت مول موج، تہٕ مےٚ چھُنہٕ۔ دوٚپمَے، أمِس آفتاب صٲبَس کۄنہٕ چھُکھ کینٛہہ وَنان؟ کیٛاہ وَنَس؟ یی زِ ہوورِ ژٔلِتھ ییٖتِس کالَس ییٚتی روزُن، زَنان تٔتی ترٛٲوِتھ، یہِ چھُنہٕ جان گژھان۔ أنٛدۍ پٔکۍ یِم ہمساے کیٛاہ آسَن وَنان اَسہِ؟ ہَتہِ لَٹہِ ووٚنمَس وُنیُک تام۔ تٔمِس چھا میانہِ وننہٕ کانٛہہ اثر گژھان؟ پانہٕ اوسُس دپان، شہر وسا أمِس ٹٲٹھۍ صٲبس خبر ہیٚنہِ۔ تتھ تہِ کوٚرنم ٹھاکھ۔ نتہٕ کُس ٹیوٚٹھ چھُ یہِ بِچور؟ ژےٚ کیٛاہ آسہِ نہٕ کتھٕے کانٛہہ؟ تیٚلہِ ونتم، تیٚلہِ کیٛاہ چھُ؟ دۄن بٲژن ہٕنٛز ہار، یاد چھُے؟ پنُن آسی مٔشتٕے گوٚمُت۔ میٲنِس مٲلِس اوسُکھ کتھِ کتھِ پٮ۪ٹھ ناس کھالان۔ درٛاو ژٕ سُہ وقت، سُہ اوس سیٚزرٕ پزرُک وقت۔ ہرگاہ وٕنکٮ۪س نایس وقتس پٮ۪ٹھ واتو نہٕ، سُہ چھُ تنازٕ بنان۔ ہا، پوٚز چھُکھ ونان۔ بلاے لٔجِس أمِس بٔڑِس ہِوِس، أمِس تہِ گوٚیو منٛزٕ یی۔ آ، یاد پوٚتھم۔ یہِ بٔڑ نۄش تہِ آیی نہٕ۔ ژےٚ کیٛاہ کوٚرہے؟ راتھ گٔیہِ واریاہ کٲلۍ مالیُن، بِہتن دۄہ تار تٔتھۍ۔ ہا، میٲنۍ کِنۍ بِہتن ہفتس۔ یِتھے کٔنۍ پرٛژھمے۔ یہِ ونتم، یہِ آفتاب کتہِ چھُ؟ لالا، بہٕ چھُس حٲضِر۔ کٔرِو حُکُم۔ حُکُم؟ سُہ تہِ ژےٚ؟ نہ وٕچھ کس۔ بوبے، مےٚ کیٛاہ کوٚر تتھ لایق؟ ژٕ چھکھ مےٚ ٹسنہٕ ژٹان؟ ژےٚ کیٛاہ سا کوٚرُتھ؟ ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ۔ لالا، تُہۍ کیٛازِ آز یِمے پرٛٮ۪ژٕ ہِش لایان؟ ہتا زٲنِتھ مٲنِتھ چھُکھ انزٲنۍ لاگان۔ نبا نہ، آز چھُ مےٚ چانہِ دانٲیی پٮ۪ٹھ شکھٕے باسان۔ خبر کیٛازِ؟ اوے زِ ژےٚ چھُے مٔشِتھ گوٚمُت زِ أسۍ چھِ گامس منٛز بسان۔ تہٕ گامس منٛز چھنہٕ زیادٕ وقتس کتھ ژوٗرِ روزان۔ سۄ تہِ ییٚلہِ نۄشہِ کورِ ہٕنٛز کتھ آسہِ۔ او، وۄنۍ توٚرُم فِکرِ۔ وٕچھ با، چٲنِس وننس پٮ۪ٹھ بوٚر اسہِ چٲنِس یژھنس لول۔ وۄنۍ ہرگاہ ژٕ پنٕنۍ خاندارِنۍ شہرے ترٛٲوِتھ ییٚتی بسکھ، 10 چھِنہ 10 کتھٕ کران۔ کٔرتن، بہٕ چھُس نہٕ کٲنٛسہِ آویز۔ نہ گوٚبُر نہ، تکبُر نہٕ، نرمی چھُ پھل۔ اہنُو، نہ چھُکھ دِوان شہر وسنہٕ، نہ چھُکھ ونان کیٛاہ دٔلیٖل چھے۔ اوہو، شہر، شہر، شہر۔ اوہو، آز کتھ چھُے شہر کھران؟ تمہِ دۄہ ؤنۍ زِ ہے۔ گوٚبرا، کتھ چھِ اعتبارٕچ۔ سُہ اعتبار یُس ٹٲٹھۍ صٲبن اسہِ پٮ۪ٹھ کوٚر تہٕ ژٕ نیونکھ نیٚچوۍ برٛنٛہہ۔ اسہِ چھُ تتھ اعتبارس رٲچھ کرٕنۍ۔ تُہُنٛد مطلب چھا شہر کِس ہاو باوس برٛونٛہہ کنہِ کلہٕ نٔمراوُن؟ ہتا کلہٕ ہن نٔمراوان چٲنۍ بدخواہ۔ ژٕ ونتہٕ مےٚ اکھ کتھ، ژےٚ ووٚننیا گاشن کینٛہہ کِنہٕ ٹٲٹھۍ صٲبن؟ ونکھ ہے بہٕ ہا ونہٕ لسہٕ کاکس۔ لسہٕ کاک؟ شہرُک لسہٕ کاک؟ ہاں۔ لسہٕ کاک، میون لسہٕ کاک، کیٛازِ آز مۄرداے پکان؟ خٲرٕے چھا؟ نا تہٕ جواب دِ، مےٚ کیٛاہ وُہو کوٚڑیہ؟ یہِ ونتم بٕتھِ چھا شوٗب کِنہٕ ٲنس؟ چٲنِس دفا گژھنس۔ یہِ چھا شوٗبان؟ ژٕ ہے پنُن لسہٕ کاک چھُکھ۔ ییٚمِس دفا گژھُن اوس، سُہ گوٚو۔ خٲر، یہِ ونتم، راحت جی تہٕ ٹٲٹھۍ صٲب چھا وارٕ؟ دم کر، ژۄکہِ چھُکھ ژٕ پٲزارا ہُنٛد۔ ژٕ وٕچھ کتہِ چھُکھ، تٔتی چھُکھ وُنہِ ییٚتَس اوسُکھ۔ گوٚبُر۔ پوٚز ووٚنُتھ، بہٕ چھُس تٔتھی ییٚتٮ۪ن بہٕ آسُن گوٚژھُس۔ وۄنۍ گوٚو، بہٕ ما چھُس گامُک؟ شہرُک تہِ چھُکھ نہٕ کینٛہہ، ژٕ چھُکھ وَنہِ ووٚتھمُت گُپُن۔ الے تقریٖرا، لسہٕ کاک کران تقریٖر۔ یارزے تٔر فِکرِ تہٕ آفتابس وٕچھان وٕچھان نیوٗن پنُن شوق پوٗرٕ کٔرِتھ تہٕ درٛاو۔ کر ژھۄپہٕ، یِمن کاڑٮ۪ن چھِ گوہ بٔرِتھ۔ سُہ درٛاو نہٕ، سُہ آو، ژےٚ ہورُتھ پنُن داو۔ اَمہِ قریٖبٕے واتہِ وقت، ژےٚ بنے ہتھ کَرِ۔ نا بِلا چھُے۔ یہِ ونتم وۄنۍ، اور کوٚت چھُکھ ژٕ؟ میون ونتھا راحتس، بٕتھِ چھا شوٗب کِنہٕ ٲنس؟ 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 لسہٕ کاک، بہٕ چھُس راحتن دیوان کوٚرمُت۔ لسہٕ کاکا، ترٛاوتھ نہٕ کینٛہہ۔ کرِ یاد، بہٕ تہِ چھا شوٗب کِنہٕ ٲنَس بدذات؟ لَس کاکا، یُس ییٚمہِ خٲطرٕ آو، تَس چھُ تہِ کَرُن۔ وۄنۍ گوٚو ہدایت چھُ آز خۄدا، ییٚمِس کَرِ تہٕ تَس۔ ژھٕنہِ حظ بَلاے۔ دَپ، ہوٗن ووران تہٕ کارخان چھُ پَکان۔ یَس نہٕ بُتھٕے آسہِ، تَس تہٕ شوٗب کیٛاہ؟ دوٚپمَے، ژٕ کیٛاہ سونٛچان؟ کِہیٖنۍ نہٕ۔ یہِ وَن تَم، لَس کاکَن اوسا سیُن زبرٕے روٚنمُت؟ آ، میوٗٹھٕے اوسُن روٚنمُت۔ تہِ کٔرِتھ لَس کاکَس کیٛاہ چھُ وَنُن؟ یی ؤنۍ تو، بہٕ تہِ چھا شوٗب کِنہٕ ٲنَس؟ لَس کاکنِس رَسَس۔ پوٚز ووٚنتھَس۔ کر وۄنۍ آرام۔ آز کَرِ ژےٚ واریاہ کَتھ۔ دوٚپمَے، یہِ روحی کوٚت گٔیہِ؟ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر ترٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھم ناو۔